اَتہِ چھُنہٕ کٕہٕنۍ راوان۔ راوان چھِ سٲری، مگر راوان چھُنہٕ کٕہٕنۍ۔ کیٛازِ سارنٕے چھُنہ أکسٕے جایہِ واتُن، یہِ چھِ پَیی۔ ییٚتٮ۪تھ زَن گوٚو مےٚ خاوند ژھٮ۪ن، ییٚتٮ۪تھ گوٚو مےٚ بوے ژھٮ۪ن، ییٚتٮ۪تھ گوٚو مےٚ، بہٕ وٕچھٕ لوٗکھ کیٛاہ چھِ کران۔ مےٚ چھُ تی۔ أمِس تہِ چھُ لُکَن سۭتۍ واتُن۔ تَتہِ چھِ آسان أمِس مُلازِم۔ پَتہٕ چھُ آسان أمِس کارڈ، تَتہِ چھُ آسان پولَس نمبر۔ یہِ کٔژِم کارڈ نمبر چھُ، یہِ کٔژِم پول نمبر چھُ۔ اَتہِ چھُ آسان اَتھ کارڈ۔ اَتٮ۪تھ چھِ آسان ہِندُستانٕکۍ جوان تہِ، اَتہِ چھِ افریٖقٕکۍ تہِ آسان تمام۔ تِمن چھُ آسان یِتھَے پٲٹھۍ واسکٹ لگٲوِتھ۔ یِتھ پٲٹھۍ نا ییٚتہِ ٲسۍ ڈُوَن والٮ۪ن چھِ تِم لیٚدٕرۍ واسکٹ، یِتھَے پٲٹھۍ چھُ آسان۔ تٔمِس ہوو، یُس باسے ہِندُستان، دوٚپُس، "آغا صاحب، یہ کہاں پر ہے؟" سُہ ہایہِ ژےٚ نمبر۔ سُہ تٔمِس ہاوکھٕے یوت ژٕ کارڈ، سُہ یی ژےٚ، سُہ ہٲیی ژےٚ برابر ژٕ کَتھ نمبرَس منٛز۔ اگر ژےٚ وۄنۍ سامان اوسُے ژھٕنُن، تیٚلہِ تھاوَکھ گۄڈٕ یہِ أتھی پنٛنِس خۭمَس۔ اگر نہٕ وۄنۍ مُمکِن گٔے، ژےٚ گٔے نہٕ خۭم، تہٕ نیر یِتھَے پٲٹھۍ واپَس کوٚتَتھ؟ شیطان گاہ، ییٚتٮ۪تھ ژےٚ شیطان چھُے مانان۔ تَتہِ نَس چھُے بوٚڑ شیطان، اَپوے شیطان۔ سُہ شیطان چھُ تقریٖباً، کٔرۍتو تُہۍ خیال، ییٚتہِ کیٛاہ وَنان؟ ییٚکیٛاہ ہُمِس دیوار، ہُہ دیوار کٔرۍتو تُہۍ، ہُہ۔ یۄس سۄ بِلڈِنٛگ چھےٚ نا، یوٗت بوٚڑ دیوار۔ یہِ چھُ ترٛٮ۪ن پوہرَن۔ کٔژَن پوہرَن؟ اَتھ چھِ ترٛےٚ سڑکہٕ۔ ؤلِو کوٗشِش چھِ کَرٕنۍ بٔنمہِ سڑکہِ گژھو۔ گۄڈٕنِچے سڑکہِ۔ اَتھ چھُ منٛز باگ، وۄنۍ بہٕ ہاوو، فرض کَرو أسۍ یِہوٚے حالت شیطان۔ یِتھَے پٲٹھۍ لوٗکھ چھِ پَکان پیدل۔ یِتھَے پٲٹھۍ چھِ پَکان پیدل پیدل۔ پَتہٕ چھِ ییٚمہِ طرفہٕ یہِ ٹھوٗل لٔگِتھ ییٚمہِ طرفہٕ۔ اَتھ چھِ اَکھ جایا یِوان، ییٚتٮ۪تھ غضب چھُ گوٚمُت، ییٚتٮ۪تھ ابابیٖل چھِ گٔمٕتۍ نٲزِل ابرہہ بادشاہَس پٮ۪ٹھ۔ ییٚلہِ خۄداوندِ کریٖمَن تِم کٔتجہِ سوزٕ تِم کَنہِ ہٮ۪تھ تہٕ ابابیٖل، یِم أمۍ سٕنٛز، ابرہہ بادشاہ سٕنٛز حکوٗمت کٔرٕن نابوٗد۔ اَتھ چھِ وَنان وادی موسیٰ۔ اَتٮ۪تھ چھُ پَکُن تیزٕے، اَتھ چھُ بورڈ لٔگِتھ۔ اَتٮ۪تھ چھُ پَکُن۔